فاقہٕ چھُ لگان۔ چھُ مےٚ کمزوری، مےٚ دِوان گولہِ۔ کانٛہہ چھُ دِوان، کانٛہہ چھُنہٕ دِوانٕے۔ کیٛاہ دٔلیٖل چھُ؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل چھُ؟ میون اوٚب چھُ پانہٕ کمزور، بیٚیہِ چھُ میٲنۍ نفس لگان، بیٚیہِ چھُ میٲنۍ نفس پھٔلۍ آسان گنہٕ۔ بیٚیہِ چھُنہٕ اَسہِ بتہٕ، نہ چھِ اَسہِ توٚمُل، نہ چھِ اَسہِ کینٛہہ چاے واے۔ میون اوٚب چھُ اورٕ یورٕ بِچِتھ نہٕ کینٛہہ، توٚمُل ووٚمُل تیٚلہِ چھِ أسۍ کھٮ۪وان۔ بیٚیہِ چھِ دۄہَس تہٕ راتَس فاقہٕ لگان۔ فاقہٕ چھُ لگان؟ آ۔ تُہۍ چھِو نہٕ کٕہٕنۍ، بَتہٕ وَتہٕ چھِو نہٕ کٕہٕنۍ دِوان تۄہہِ؟ نہ۔ کیٛازِ؟ ییٚتہِ میٲنۍ نفس پھٔلۍ، بیٚیہِ کُس دِیہِ مےٚ بَتہٕ؟ وۄنۍ کیٛاہ چھُکھ ژٕ لُکَن وَنان؟ یَس کَرِ کینٛہہ مدد۔ میون اوٚب چھُ پانہٕ کمزور، بیٚیہِ چھُنہٕ ییٚتہِ کِہیٖنۍ بَتہٕ وَتہٕ۔ ییٚتہِ چھُ دۄہَے دۄہَے فاقہٕ لگان۔ یَس کَرِ کینٛہہ مدد۔ دوستو، تۄہہِ آسہِ یہِ ویڈیو کلپ وٕچھمٕژ۔ دوستو، مہربٲنی کٔرِتھ کٔرۍزیو یِہٕنٛز مدد تُہۍ۔ ییٚتہِ چھُنہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ نیُن۔ دوستو، اگر کٲنٛسہِ 10 رۄپیہِ آسن، 20 رۄپیہِ آسن، سُہ کَرِ یِمَن اٮ۪کاوُنٛٹَس ٹرٛانسفر۔ دوستو، اگر نہٕ تُہۍ یِہٕنٛز مدد تہِ ہیٚکِو کٔرِتھ، اُہُنٛد اٮ۪کاوُنٛٹ چھُ سکریٖنَس پٮ۪ٹھ دِتھ۔ دوستو، یہِ کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ چلو دوستو، مےٚ چھِ اُمید سٲری بیٚنہِ بٲے کَرن أمِس مدد۔ چلو دوستو، مِلو کُنہِ نٔیِس ویڈیوَس منٛز۔ اللہ حافظ۔